لالو مہراز لالو بنہِ کھو وزیر اعلیٰ۔ ہے روحی، تَلَے کر ژھۄپہٕ۔ کَن کٔڑِوٕ تۄہہِ؟ اَنہِ نٮ۪بر چھِ آسان نیرنَے بنہٕ کھو وزیر اعلیٰ۔ بیٚیہِ کُنہِ اَندٕ چھِ گژھان بنہِ کھو وزیر اعلیٰ۔ گۄڈٕ چھُنہٕ مےٚ تران فِکرے۔ مٲنٛزِ راتھ آسہِ، تَتہِ تہِ گوٚو یی۔ یِم آسن ریلی وٲلۍ، تَتہِ تہِ چھُ یی بنہِ کھو وزیر اعلیٰ۔ یَوٕ گُزرے ہُہ راتھ۔ تِمن روٗد نہٕ خیالٕے أسۍ کَتہِ چھِ۔ تَتہِ تہِ چھِ تِم یی وَنناوان، بنہِ کھو وزیر اعلیٰ۔ ٹوٹھ صٲب، یہِ چھُ اوترٕ ٹرینڈنگ اوسُے یہِ ہسا یہِ کُس تام بٮ۪مار، دَپان چھِس، "ژےٚ چھِیو چھاتے تکلیٖف۔" آے گوٚو تکلیٖف چھُوا؟ ژھۄپہٕ کٔرِو، کَنَے کٔڑِوٕ تُہۍ۔ أسۍ ہے بدل کارس درٛٲمٕتۍ۔ أسۍ ہے ژوٗنٛٹھۍ نِیَکھ ژوٗرِ۔ ٹوٹھ صٲب، یہِ ٹرینڈنگ منٛز چھُ پتہٕ کیٛاہ، پتہٕ زن ووٚن۔ ٹرینڈنگ منٛز چھُے۔ یہِ تہِ نظر۔ کَن کٔڑِوٕ تۄہہِ اوترٕ پٮ۪ٹھ۔ وزیر اعلیٰ کٔژ بنن؟ وزیر اعلیٰ بنہٕ بہٕ۔ تھاو ژٕ نظر۔ ییٚلہِ بہٕ رنگے ہاتھوں ژوٗر رٹان۔ مےٚ چھُنہٕ باسان أسۍ لبہون ژوٗر۔ أسۍ کرو ٹوٹھ صٲب کٲم اکھ۔ أسۍ گژھو فیس بُکس پٮ۪ٹھ۔ پکھ، کپٲرۍ چھُ گژھُن؟ ٹوٹھ صٲب، گژھُن چھُنہٕ کینٛہہ۔ گوٚو تیٚلہِ؟ سُہ چھُ ییٚتھۍ فونس منٛز، تۄہہِ چھُو ویٖڈیو تُلُن، تۄہہِ ؤنِو تتھ منٛز مےٚ گٔے ژوٗر تہٕ بہٕ چھُس عوامس گُزٲرِش کران۔ پتہٕ ترٛایہِ نا پونٛسہٕ لُکھ؟ ٹوٹھ صٲب، پونٛسہٕ ترٛایَن نہٕ کینٛہہ۔ تیٚلہِ؟ ژوٗرٕ سُنٛد لگہِ پتہ ژوٗرِ کٔمۍ چھِ ژوٗنٛٹھۍ نِمٕتۍ۔ نہ، تیٚلہِ کَتہِ؟ السلام علیکم ناظرین، ہمارے ژوٗنٛٹھۍ ژوری لے گئے اور ہمیں چور تلاشی کرنا ہے۔ کٲشِر پٲٹھۍ وَنُکھ۔ ٹوٹھ صٲب، یِم چھِ أڑۍ آسان نیٚبرِم۔ تو ان کو ہمارے ساتھ پکڑنے کے لیے آپ ہمارے اس ٹوٹھ صٲب سے رابطہ کیجیے۔ آپ ٹوٹھ صٲب اپنی زیو سے کچھ بولیں گے؟ ہے، کیٛاہ وَنہو تۄہہِ بہٕ؟ وَنان چھِنہ، سالہٕ بَتہٕ چھُ راوراوان وۄہرٕ بَتہٕ۔ أسۍ ہسا گٔیے سالَس نہ، اَسہِ نِیَکھ یِم ژوٗنٛٹھۍ ژوٗرِ۔ وۄنۍ چھُس بہٕ تٔمِس ژوٗرَس اپیٖل کران، ژٕ یہِ پانے فوری طور مےٚ برونٛٹھ کُن، نتہٕ چھُے مےٚ چیٖز اکھ تُلمُت، بہٕ ہاوے سُہ ییٚتٮ۪ن لایِو، پتہٕ گژھکھ کھجل کھار۔ تو آپ سن رہے ہیں اس وقت جو میرا ٹوٹھ صٲب ہے، کتنا ژےٚ چھے نہٕ پتہ ژٕ کٕہٕنٛدِس باغس ژاوُکھ، کوٚٹھ دِمے کوٚٹھ۔ ہمارے تین گاڑی چوری ہو گیا اور ہم عوام کو اپیل کرتے ہیں اس چور کو پکڑیے جلدی سے جلدی اور ہمارے گھر پہ لائیے۔ ٹھیک ہے ٹوٹھ صٲب؟ اور کچھ ٹوٹھ صٲب؟ نہ، نہ۔ وٕچھ وۄنۍ ٹوٹھ صٲب ژوٗر کِتھ پٲٹھۍ رَٹن، عوام رَٹٮ۪س وۄنۍ پانے۔ ٹوٹھ صٲب، مےٚ باسان تۄہہِ چھُو سۄن تُلمُت، سُہ دِیٖوا مےٚ؟ تۄہہِ ووٚنوٕ یِمن عوامس مےٚ تُل کیٛاہ تام۔ ہتے بیکلہِ، یہِ ہے اتھے ونان سیاست۔ مےٚ کیٛاہ، مےٚ دِژ اوٗرۍ گٮ۪لا دٲرِتھ، بہٕ کیٛاہ تُلہٕ؟ اہے، بہٕ نَے پنُن بستر تُلان، بہٕ نَے پیالہٕ تُلان ییٚتہِ پٮ۪ٹھ ہُکُن، بہٕ کیٛاہ تُلہٕ؟ تۄہہِ دوٚپوٕ تِمن مےٚ چھُ تُلمُت۔ اہے، مےٚ دوٚپ لگاوو گٮ۪لا، ژوٗر یی پانے یی یور۔ مےٚ باسان أسۍ گژھو وٕچھن وٲلِس۔ ٹوٹھ صٲب، کیٛاہ گژھو وٕچھن وٲلِس؟ تٔمِس چھے پانہٕ عٲنکھ لٲگِتھ۔ دَپان ہے سُہ چھُ ہاوان تَتہِ۔ ہاے کَپٲرۍ؟ تٔمِس چھے پانہٕ ٹیسٹڈ عٲنکھ لٲگِتھ۔ ہتہٕ یَتھ لٔج نہ یہِ الیکشن سٹارٹ، اَمہِ موٗجوٗب گوٚو نہ کارس تھوڑا اپ ڈاوُن۔ وۄنۍ ٲس پٮ۪وان یہِ گرٕ کٲم تہِ کَرٕنۍ، وۄنۍ کِس کَرو؟ أمِس ژھٮ۪نہٕ یہِ کَس پیٚیَس بہٕ یاد؟ سُہ تاوَن صُبحٲے پگہٲے۔ ییٚلہِ سُہ فونٕے تُلہوس۔ ہتہٕ کیٛاہ گوم، یہِ چھِ کران فون پارٹی وول۔ السلام علیکم۔ وعلیکم السلام، وارٕ پٲٹھی دٔرۍ پٲٹھۍ؟ ہتہٕ حظ اہن حظ شُکُر پروردگارس کُن۔ نہ نہ، بہٕ درٛایَس نہٕ کُنہِ، بہٕ گری۔ ہتہٕ حظ ونان چھُکھ حظ ووٹ، کینٛہہ نہٕ حظ پرواے، بہٕ حظ کرن چٲنی پارٹی کامیاب، ژےٚ آے پاے کھسوٕنۍ جوٲنی، مگر اکھ کتھ حظ تھٲیزِ یاد۔ ہتہٕ حظ اَسہِ چھُنہٕ حظ مکانس پتہٕ کنہِ سُہ ڈرین سسٹم، تتھ حظ کٔرزِ کینٛہہ سیٚزر۔ اَسہِ بیٚہہ پروردگارس حوالہٕ۔ ہتہٕ حظ کامیاب، ژٕ کامیاب۔ چلو بیٚہہ۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ یہِ دِ نظر اوٚتُے کال فون، پکھ ژٕ پانہٕ۔ نہ، أمۍ سٕے ہٮ۪مہٕ بہٕ یہِ ڈرین وین، یہِ کر۔ ہتہٕ کیٛاہ گوٚمُت ہے، تۄہہِ پیوٚوُ سارنٕے میونُے خیال، یہِ چھِ بیٛاکھ پارٹی۔ السلام علیکم، تھوڑا فرصت ملا تو کال کیا، ژےٚ کیٛاہ دٔلیٖل؟ ہتہٕ نا، کتہِ چھِ صاحب؟ وعلیکم السلام سر، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ؟ ژےٚ آے پَے کھسوٕنۍ جوٲنی، ہتہٕ حظ کیٛاہ حظ دٔلیٖل؟ واریاہ کٲلۍ یاد۔ تہٕ حظ مےٚ اوسُے نہٕ ژےٚ تَمہِ دۄہ ووٚنمُت، کامیٲبی چھِ اِنشاء اللہ چٲنۍ قدم چوٗمَن۔ سۄ چھِ ژےٚ تَلہٕ پَتٮ۪ن معنی کَران کامیٲبی، ژےٚ کیٛاہ حظ رووُے؟ ہتہٕ حظ مےٚ چھُ پوٗرٕ یاد، سٔتِم نمبر چھُے نہٕ حظ چُناو نِشانَس؟ ہتہٕ حظ پاس، نیر حظ۔ ہتہٕ حظ مےٚ حظ چھِ 51 خانٛدر کٔرمٕتۍ، تیٚلہِ حظ 51، 51 کٔژ گٔے؟ تِم حظ گٔے 102 جوڑ۔ 192 ژےٚ ووٹ۔ ہتہٕ حظ اہن حظ، وۄنۍ چھِنہٕ حظ پَیی، ہایٹہِ ہُنٛد چھُنہٕ تھوڑا مسلہٕ، اَسہِ حظ چھُ مکان تھوڑا ویسریومُت پَہم۔ اَدٕ حظ ژےٚ آے پَے کھسوٕنۍ، بیٚیہِ حظ پروردگارس حوالہٕ۔ اچھا چلو، کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ یہِ دِ نظر، یِمن نہٕ پیٚیَس بہٕ سارنٕے یاد۔ مےٚ باسان، مےٚ ما لَگہِ وٕنہِ 3 گھنٹہٕ گَرِ تامَتھ۔ ہَتے بہٕ نیرَے۔ اَہنہِ پَکہِ یُن چھی۔ اَسہِ کَڑ ہاکھ، یِم چھِ عُمرِ ہاکَس پٮ۪ٹھٕے کوٚر یِمو گُزار۔ وٲرِوٮ۪ن سۭتۍ وارٕ چھَس نوٚو چارٕ کر میون مالِنیو ہو۔ نو رنٛگ یِنٛدرَس ژٔکُر پھُٹمو لٔکٕر سۭتۍ تہٕ مالِنیو۔ اَتھو لٔکرِ چھان گوٚژھمو جان وَنٛدوو مالِنیو ہو۔ یہِ دِ نظر نہ، بہٕ چھَس یہِ ہسا یہِ حسرت چھَس بہٕ کران۔ ہتے گرٕ ژھُنوٕ ترٛٲیِتھ مےٚ بُجہِ کوٚروٕ حوالہٕ۔ آزے چھُ ژوٗر نژان، آزے یہِ ہسا وقت چھُ خراب۔ وۄنۍ ییٚتہِ نہ چھُ خال تہٕ نہ چھُ خۄدا۔ نہ کم سے کم ہُم نۄشہِ زٕ بیٚہن نہ ییٚتہِ۔ ہُہ چھَنہٕ بانہٕ حالہ یِوان۔ ادٕ ہُم آسن گٔمٕتۍ ژوٗرِ۔ ییٖتِس کالس شوٹھِ ہتہٕ تہِ کھیوٚبُکھ۔ کیٛاہ گوٚوس؟ مٔسۍ، ژٕ گٔیَکھ نَے وٕنۍ؟ گوٚوس؟ مٔسۍ، ژٕ گٔیَکھ نَے گرٕ وٕنۍ؟ نہ، مَرٕ کیٛازِ؟ مَرِ نہ میٛٲنۍ دُشمَن۔ تۄہہِ دوٚپ مےٚ گرٕ گٔیَکھ نا؟ دوٚپ مےٚ، بہٕ کیٛازِ مَرٕ؟ بہٕ نا مَرٕ نہٕ۔ ژٕ کَتہِ اوسُکھ؟ کیٛاہ بہٕ روٗزُکھ ژےٚ ٹٮ۪نشَن؟ ہتا ٹٮ۪نشَن، بہٕ ہا تَران مُلٲزمَن۔ یہِ چھا میٛانٮ۪ن مۄنٛڈٕ فنٛڈَس کُن نظر؟ تۄہہِ دوٚپ مےٚ ٹٮ۪نشَن تُلُکھ۔ سُے نہ کھٮ۪ن چٮ۪ن۔ مےٚ ووت دۄہ نیٚبرٕ کَنہِ آنٛگنَس منٛز۔ یٔڈ چھُس بہٕ تھَپھ کٔرِتھ بۄچھِ سۭتۍ۔ بہٕ چھُس دَپان کَر تہٕ کٔژِ گَرِ نیرَکھ ژٕ؟ اَدٕ ژٕ بیٖٹھٕکھ ییٚتۍ۔ ہتا تٔتھۍ چھا مےٚ ژےٚ ووٚنُے تی، تِم چھِ نۄشہِ تٔتھۍ۔ یی اوسُس نا وَنان، تِم أنۍ تو گرٕ۔ ہتا تِمے گٔے کامہِ، اَسہِ نِیَکھ نَے ژوٗنٛٹھۍ ژوٗرِ۔ نہ، بیٚیہِ گٔے وۄنۍ ڈوٗر، یہِ تہٕ گوٚوٕ کیٛاہ تۄہہِ ہا، ہتا تَتھ ڈوٗرِس مَتیوٕ تۄہہِ ژوٗرِ۔ دوٚپ مےٚ، تِم گٔے ژوٗر ژھانٛڈنہِ، تِم کٔمۍ نی ژوٗنٛٹھۍ ژوٗرِ؟ سُے ووٚنُے مےٚ تہِ، تُہۍ کیٛازِ چھِو کران یِم ژوٗنٛٹھۍ ژوٗر؟ ہے، أسۍ کَتہِ چھِ کران؟ مےٚ چھُ باسان، ژےٚ نِیَکھ تِم ٲسِتھ۔ کیٛاہ؟ ژوٗنٛٹھۍ۔ ہتا لوٗٹھ ہا اَسہِ، بیکُل چھُ گوٚمُت۔ ژٕ وَن مےٚ، ژےٚ چھی نا تِم نیٚچی پرٛژھنَے؟ ہا؟ تِم نیٚچی چھی نا پرٛژھان؟ اَوَے، وۄنۍ ہیٚچھان چھُ نا مَرنہٕ کِس دَمَس۔ تِمَے چھِ بیٚچھان، کیٛاہ ہیٚچھان چھِ؟ یہِ چھا دَپان ییٚتہِ چھُنہٕ کٕہٕنۍ، کیٛازِ ییٚتے ٲسۍ؟ اَوا ٲسۍ نا۔ ٲسۍ نا، نِندرِ زۄل اَکھ ترٛٲوٕم، اَتھٕ نیوٗم گگڑَن کھٮ۪تھ۔ یِم چھا گگڑ نو، یِمَے زَن پُہٕرۍ۔ گَنَس کُس صحت چھُ؟ ہتا مےٚ ہا گوٚو لرزٕ، ییٚلہِ وُچھُم سُہ ہا اوس یُتھُے ہاپُت ہیوٗ۔ ہتا گَنہٕ کیٛاہ چھُ تٔمِس نِش؟ ہاے۔ مازَس 1.5 کویِنٹل۔ بہٕ چھُس دَپان، ژٕ گژھکھ آسٕنۍ تۄہہِ بَلایی کھٮ۪مٕژ۔ اَوا، اوٚنٛگٕجے کھٮ۪نم، یی چھَسی نا وَنان۔ بوٗزتھا؟ وۄتھ وۄنۍ، وۄتھ نیر وۄنۍ گرٕ، اَسہِ ہے چھِ کٲم ییٚتہِ۔ اَدٕ مےٚ کیٛاہ چھُ بَتہٕ ترٛٲم، یہِ ہسا یہِ۔ دوٚپمَے، اَسہِ چھِ کٲم۔ دوٚپمو، ٹٲٹھ صٲب، تۄہہِ کیٛازِ وۄنۍ وَدان؟ تھٲیِو وۄنۍ۔ وَدنہٕ منٛز کیٛاہ نیرِ وۄنۍ؟ بہٕ چھَس دَپان، توتہِ بَنیو احسان، یِمو نی نہٕ ژوٗرو کُلۍ ژوٗرِ۔ ژوٗنٛٹھٮ۪ن ہُنٛد چھُ سہل، کُلۍ چھِ ییٚتٮ۪ن، ژوٗنٛٹھۍ کھَسن بیٚیہِ ؤری بیٚیہِ۔ ہَتَے ویکلہِ، بہٕ نَے چھُس نہٕ وَدان اَمہِ موٗجوٗب اَسہِ نِیَکھ ژوٗنٛٹھۍ ژوٗرِ۔ بہٕ حظ چھُس وَدان، ییٚمۍ یِم ژوٗرِ نی، أمِس کوتاہ عذاب گژھِ یَتھ ہردَس۔ ٹٲٹھ صٲب، اَتھ کیٛاہ عذاب؟ تٔمِس ہے وَسہِ بَستہٕ۔ پَرُس نۄمَن دۄہَن ہے ٲسۍ أسۍ ترٛٲیِتھ ژھٕنٕنۍ لایق۔ تٔمۍ نیوٗ نا یہِ پیٹٮ۪س 200-300 نِیَن، ژٕ تھٲیزِ نظر، تٔمِس آسن رۄپیَس 2 لَچھ قرض۔ لاسٹَس ییٚلہِ سُہ حِساب کَرِ، اَتہِ کیٛاہ چھِ یِم دِوان؟ أسۍ کیٛاہ کَران باغَس منٛز ٹٲٹھ صٲب؟ ژوٗنٛٹھۍ ژھانٛڈو ہۄپٲرۍ، وٕچھو ہۄپٲرۍ مارکیٹَس نظر، دَپو تۄہہِ ما وٕچھِو سٲنۍ ژوٗنٛٹھۍ۔ ژوٗنٛٹھۍ تھاو تہٕ ژٕ وۄنۍ أکِس طرفَس۔ مےٚ وَن تہٕ، ییٚمِس رُسلِس تہِ دیُتمُت یِمو گنٛڈٕ ٹھیلہٕ؟ ٹٲٹھ صٲب، رِلیٖف دیُت یا سا رِلیٖف؟ ہے، کیٛاہ رِلیٖف؟ تٔمِس آیہِ گاڑِ پانٛژھ شےٚ أنٛدۍ پٔکۍ نژان، سیکورٹی گارڈ۔ یہِ ہسا یہِ، سُہ تہِ چھُے نا آسان یِہوٚے یہِ بٲتھ وَنان، یُتھ ژٕ اوٚتام ٲسٕکھ وَنان، وزیٖر اعلیٰ۔ تہٕ ٹٲٹھ صٲب، تَتھ چھِ وَنان منڈیٹ۔ سُے ہے، سُہ تہِ گوٚو تی۔ ژےٚ وَنان گنٛڈٕ ٹھیلہٕ۔ اگر وۄتھاوُکھ ژٕ تہِ الیکشنس، وٕچھتا؟ اَدٕ کیٛاہ؟ یہِ سختی ژَلہِ ہے اَسہِ۔ تَے مےٚ کُس ترٛاوِ ووٹ؟ ژٕ کیٛاہ ہا وَنان، ژےٚ کۭتیٛاہ چھِ یَپٲرۍ ووٹ ترٛاوان؟ ہا، کٕہٕنۍ نہٕ۔ پننی گرٕ ژور ترٛٲوتن تہٕ اَسہِ کیٛاہ زیادٕ ووٹ ٲسۍ ضوٚرَتھ؟ تِمن چھِ پَیی، أمِس چھَنہٕ پَنٕنۍ یٔڈ کھسان، یہِ کُس سونٛچ کَرِ اَسہِ۔ تِمن ہے پَیی، ہے تِمو ہے میون وۄتھُن بِہُن، کھیوٚن چیوٚن وُچھمُت۔ دوٚپمَے، پَتہٕ بَنے کٲم تہٕ رحمان جنت گار گوٚو تہٕ اوٚنُن اَڑمہٕ ٹانٛگہٕ۔ اچھا۔ بوزان چھُکھو؟ اَوا۔ اَدٕ کیٛاہ لَگَے وۄنۍ ژےٚ خۄداے رُت کٔرِن۔ ہَژو ییٚلہِ أسۍ ٹانٛگَس کھٔتۍ، أسۍ چھِ پَکان، یہِ ہسا یہِ، أسۍ وٲتۍ یَتھ چڑھایہِ پٮ۪ٹھ۔ اَتھ ژوٚل ٹانٛگَس پٔہیہِ نیٖرِتھ۔ سُہ ژاو مےٚ ڈٮ۪کَس نا۔ رٮ۪تَس کَتہِ؟ 15 دۄہَن ٲسۍ دوٚپمَے، ہسپتال۔ سُہ آوا مےٚ ڈٮ۪کَس۔ ہتا رٮ۪تَس کَتہِ؟ ژٕ چھُکھ بیٚیہِ وَنان تی، دوٚپمَے 15 دۄہَن ٲسۍ ہسپتال۔ پَتہٕ کیٛاہ گٔے کٲم؟ اَسَے رحمان جنت۔ یَپٲرۍ ہو گوٚبرا۔ بہٕ چھُس نے بوزنٕے۔ شبیر۔ ژٕ کیٛاہ کرٛٮ۪کہٕ دِوان ہورٕ؟ السلام علیکم، مٲسہِ وارے۔ ڈیڈیا، ژےٚ کَتہِ تھوٚوتھس بہٕ؟ کیٛازِ، ژٕ کیٛازِ وَدان؟ ژوٚلُکھ پانہٕ؟ پَتہٕ؟ آ، بہٕ چھُس أمِس اَکھ کَتھ وَنان، یہِ چھُ یہِ چھُے ژےٚ علاج؟ نہ، مےٚ کیٛاہ کوٚر، مےٚ کیٛاہ؟ ہتو چٲنۍ دٕرٕے اگر مےٚ دوٚپُس، دوٚپمَس، تِم گٔے ژوٗنٛٹھۍ ژھانٛڈنہِ۔ دوٚپُن، تِم گٔیا ژوٗرِ، تِم چھا وٕنہِ تہِ ژوٗر کران؟ بوٗزتھا؟ وۄنۍ یہِ چھُ ژےٚ کیٛاہ کوٚرمُت أنٛگجہِ یہِ؟ ہتو لگہٕ یا ؤنِتھ۔ ہتو یہِ ہاو کھیوٚوُم یہِ ہسا یہِ گگڑن۔ نہ، ییٚتہِ چھا کم گگڑ؟ تۄہہِ نہ چھو گگڑ ژھلس سُم 10 رۄپیہِ۔ دوٚپمَے گنو، گوٚژھُکھ وٕچھُن صحت تٔمِس گگڑس۔ ہتا مازس 1.5 کوینٹل اوس گگُر۔ ژھٹ ژھٹ کرنٲونس لرزے جان گوٚوُم۔ مےٚ دوٚپ، مےٚ چھُ آز ٲخری وقت۔ ہتے لگیا، تِمے چھِ پالتو۔ اَوَے۔ تِم کتہِ چھِ اَسہِ کران کینٛہہ؟ کِہیٖنۍ نہٕ۔ ژٕے چھکھ تِمن وۄپر باسیمٕژ۔ ہا۔ مےٚ ہے چھِ آسان زٕ پانٛژھ بسترس منٛز شۄنٛگِتھ۔ ہتو کیٛاہ گوٚو؟ جورا آسان شانٛد۔ مےٚ کتہِ چھِ ہُم شانٛدٕ وٕنہِ تھٲمٕتۍ؟ وَن شیٚبرا، ژےٚ چھُ شانٛد آسان؟ پوٚز۔ اَسہِ ہے آسان گگر شانٛد۔ برٛانٛد ہا، برٛانٛد۔ ہہ؟ برٛانٛد ہا۔ اَوا، برٛانٛد۔ اچھا، اچھا۔ دوٚپمَے ماسہِ، بَتہٕ کھیوٚتھَے، بَتہٕ، بَتہٕ؟ وَتَے وَتہٕ۔ کھِڑم گژھُن چھا مسلہٕ کانٛہہ؟ بہٕ ہاے ٲسٕس گژھان لگیا ؤنِتھ نٲنۍ لہٕ پٮ۪ٹھ پایدٔلۍ۔ بیٚیہِ ٲسۍ یِم آسان یہِ ہسا زٕ شُرۍ تھپھ کٔرِتھ پھِرنس۔ دوٚپمَے ییٚلہِ ژٕ گرٕ گژھکھ نا، ژےٚ سوزے بہٕ ژۄچہِ ڈبہٕ تہٕ بیٚیہِ تِلہٕ دار پھٮ۪رن سۭتۍ۔ اَدٕ کیٛاہ لگے ؤنِتھ، مگر لاگنٲوزٮ۪س اَتھٕ تِلہٕ۔ یے بوزٮ۪کھ ژٕ، وٕچھ تہٕ ٹٲٹھ صٲب، یہِ بوزی۔ دوٚپمَے اَتھٕ تِلہٕ۔ یہِ ؤلۍ ؤلۍ بوزان۔ روزان نَے، تَے فِلحال چھُ اَسہِ روزُن ییٚتۍ۔ دوٚپمَے بہٕ سوزنَے شبیٖر احمد سۭتۍ، یہِ نِیہِ اَتھ ریڈَس پٮ۪ٹھ، اَتھ ریڈَس پٮ۪ٹھ، گاڑی، گاڑی۔ ہتاے بہٕ نَے چھَس یہِ گاڈٕ کھٮ۪ونٕے۔ بہٕ دَپان بِٹہٕ مٔرنِم تہٕ رحمہ نِندرِ تہٕ تٔمۍ سٕے بیٚنہِ ہِنٛز قبرِ ہِنٛدرِ اگر بہٕ کھٮ۪وان چھَس یہِ۔ گاڈ نہٕ، گاڈ نہٕ۔ تیٚلہِ کیٛاہ سایکلَس پٮ۪ٹھ گژھِ سایکلَس پٮ۪ٹھ؟ اَدٕ توتہِ چھِ فرق۔ اَلہٕ ہَچہِ مۄٹھ اگر رٔنِو، تَتھ کیٛاہ چھُ ترٛاوان تَتھ چَنہٕ پھٔلۍ سۭتۍ؟ سردٕ گرم گژھِ تی اوس مےٚ بیٚیہِ۔ دوٚپمَے أسۍ کَروے فون نیٚچوٮ۪ن، تِم نِنَے گَرٕ، گَرٕ نِنَے گَرٕ۔ روہی، روہی، کر ژٕ دوٚپمَے بہٕ چھُسا زٔڑ، ژٕ چھَکھ مےٚ کَن پھاٹنومُت، ژےٚ چھےٚ یہِ نٔر پَتھر۔ کیٛاہ گوٚوس؟ فوٹو تُلہِ ہٮ۪مو۔ یِہوٚے چھے بِٹَس نمبر۔ ہا؟ ہتو دُشمنن تہٕ بدخانن۔ تھوڑا چھم فرق۔ کیٛاہ؟ وۄنۍ کتہِ چھُے مےٚ یہِ پنُن یہِ کمر؟ ہتے مےٚ ووٚنُے نمبر، کمبر ووٚن مےٚ نہٕ۔ دوٚپمَے أسۍ کَروے گَرِکٮ۪ن فون، أسۍ نیرو۔ ہیلو۔ بیٹا، ٹھیٖکھٕے ہو؟ بہٕ چھُسے زٔڑ۔ ژٕ وَن مےٚ، ژےٚ چھےٚ یہِ موج گۄبیمٕژ؟ یہِ کُسُے؟ ہا، لگیا، مےٚ چھا کم ستم وٕچھمٕژ، اَسہِ چھا کم سختی؟ آ، أسۍ ہے ییٚمہِ پریشٲنی حال کٔرۍ۔ ہتا دوٚپ مےٚ، یہِ کُس؟ اے، تُہۍ نَے وَننٕے مےٚ کانٛہہ اکھ، ہا، یہِ کُسُے؟ دوٚپ مےٚ، فوری طور وات، یہِ نِن گرٕ۔ نتہٕ ژَلو أسۍ یہِ گرٕ بار ترٛٲیِتھ، أسی ژَلو تہٕ بِہِنۍ یِہوٚے۔ آے مےٚ ٲسۍ خۄشِک کٔرۍ کیٛاہ؟ کیٛاہ کٔڑی راتھ ژور؟ ٹاٹھے کیٛاہ وَنان؟ کیٛاہ وَنان، ہا؟ ژٕ ما چھُکھ دیوان گوٚمُت؟ دَپُس، یہِ بیٚہہِ رٮ۪تَس کھنٛڈَس ژٕ وَن۔ آ، بلکہِ زَن مونُن۔ دَپان، أمِس چھُ دوا گَرِ، دوا چھُس گَرِ، یہِ سوٗزِو گَرٕ، گَرٕ۔ تَے آے مَرٕ ہاے، وۄنۍ مَرٕ بہٕ ییٚتی۔ بے عقل گٔمٕژ۔ کیٛاہ وَنان؟ کیٛاہ وَنان؟ دَپان، گَرٕ واتِن جلدی۔ کیٛازِ؟ ڈوٗنۍ چھِ کَڑٕنۍ۔ ڈوٗنۍ چھِ کَڑٕنۍ۔ تِم کَتہِ چھِکھ؟ ہتو۔ مےٚ ہیٚنۍ کٲم اکھ کر تہٕ تُہۍ چھِو کران بکواسٕے ہوت۔ کیٛاہ؟ ہتو زُو وَندے مےٚ یِتھ ہوت اَڈَس پٮ۪ٹھ سۭتۍ۔ بہٕ وٕچھناوہا یہِ بٕلڈ پریشر۔ روہی، وۄنۍ کٔرِو راتس تُہۍ تہِ ژیڑ نا، وۄنۍ گوٚو وٕنکٮ۪ن ژیر۔ صُبحن ترٛاوَن بہٕ یہِ، صُبحُک چایہِ پیالہٕ گژھِ اَسہِ چیٚنۍ تَتھے۔ صُبحن ترٛاوَن بہٕ یہِ گرِ۔ دوٚپمَے، تُلہِ مٲسہِ، بیٚہے، بیٚہے، کر آرام سان، کر نِندرِ گھنٹہٕ جوڑا۔ وۄتھ۔ ییٚتہِ نہٕ، ییٚتہِ نہٕ، ییٚتہِ گگر۔ دوٚپمَے، بہٕ وٕچھناوہا بُلٹ۔ اچھا، پَکھ لَگَے۔ ہتاے، ژٕ تھٲے یہِ ہسا اَلہٕ ہَچہِ رَژھ رٔنِتھ۔ مےٚ نہ چھُنہٕ بَنان ہُہ سرد کھیوٚنُے، مےٚ آو گژھان پَتہٕ زُکام۔ اَلہٕ ہَچہِ چھا گرم؟ ہتا چَنہٕ پھٔلۍ ترٛایے سۭتۍ تہٕ بہٕ کھٮ۪مہٕ ہا سِنۍ رَژھ۔ وَلو۔